اللهم صل على محمد وآل محمد وعجل فرجهم۔ پنجم جانشین سٲنِس نبیَس محمد باقر علیہ السلام۔ محمد باقر علیہ السلام۔ سٔتِم نوٗر چھُ سلسلۂ عصمت محمد باقر علیہ السلام۔ محمد باقر علیہ السلام۔ لقب تس چھُ باقر، چھُ ابن علی۔ وصی عالی‌جنابن چھُ کوٚرمُت جلی۔ بے شک چھُ ہادی راہِ رحمت۔ پوٗنٛژِم امام علیہ السلام۔ پوٗنٛژِم امام علیہ السلام۔ سٔتِم نوٗر چھُ سلسلۂ عصمت محمد باقر علیہ السلام۔ محمد باقر علیہ السلام۔ دۄہ اکہِ جنابن دوٚپ جابرس، سلامی زِ میٲنِس تس فرزندس۔ سُہ آسہِ برحق سلسلۂ امامت۔ پوٗنٛژِم امام علیہ السلام۔ پوٗنٛژِم امام علیہ السلام۔ سٔتِم نوٗر چھُ سلسلۂ عصمت محمد باقر علیہ السلام۔ محمد باقر علیہ السلام۔ تِتھے گاش چشمن تھوٚک جابرس، دۄہ رات پیاران تتھ ساتس۔ ہٮ۪تھ عابدین شاہ ووت نِش جابرس۔ پوٗنٛژِم امام علیہ السلام۔ پوٗنٛژِم امام علیہ السلام۔ ستِم نوٗر چھُس صلۂ عصمتس محمد باقر علیہ السلام، محمد باقر علیہ السلام۔ فرمایہِ عابدین شاہ گوٚبرس، گژھ بصرس بوس کر جابرس۔ ٹکانہٕ تعمیٖل کر اتھ حکمس، پوٗنٛژِم امام علیہ السلام، پوٗنٛژِم امام علیہ السلام۔ ستِم نوٗر چھُس صلۂ عصمتس محمد باقر علیہ السلام، محمد باقر علیہ السلام۔ ادٕ جابرن روٚٹنس سیٖنس، یہِ واقعہ بیان کرِ معصومس۔ سلام جد سٕنٛز رٹہِ نِش جابرس۔ پوٗنٛژِم امام علیہ السلام، پوٗنٛژِم امام علیہ السلام۔ ستِم نوٗر چھُس صلۂ عصمتس محمد باقر علیہ السلام، محمد باقر علیہ السلام۔ علیکم سلام کرِ جدس ہمنا، تۄہہِ پٮ۪ٹھ تہِ جابر ٲسِن سلام۔ جنتٕچ ضمانت بیٚیہِ دی جابرس۔ پوٗنٛژِم امام علیہ السلام، پوٗنٛژِم امام علیہ السلام۔ ستِم نوٗر چھُس صلۂ عصمتس محمد باقر علیہ السلام، محمد باقر علیہ السلام۔ کوتاہ سخی سون پوٗنٛژِم امام، کڑان مومنن ہٕنٛدۍ حاجت تمام۔ تہِ کیٛاہ میٖر گلشن خدایس چھُ خاص۔ پوٗنٛژِم امام علیہ السلام، علیہ السلام۔ محمد باقر علیہ السلام۔ پنجم جانشین سٲنِس نبیَس محمد باقر علیہ السلام۔ محمد باقر علیہ السلام، علیہ السلام، علیہ السلام۔